أسۍ گٔے تِمَن واریاہہِ لَٹہِ، تُہۍ کٔرِو سا میکڈمایز، تِمو دوٚپ، نہ سا، یوٚتام نہٕ اَتھ ویرِفِکیشن یِیہِ کہِ میکڈمایز کَرو، تیٚلہِ اَسہِ ییٚلہِ اَتھ ڈرٛین بَنہِ۔ لہذا روٗد یہِ پَسہِ پُش آز۔ اَسہِ چھُنہٕ کانٛہہ یور گورمٮ۪نٛٹ چھُنہٕ یور یِوان، سُہ چھُنہٕ تیار گژھان یَتھ اَسہِ میکڈم ترٛاونہٕ خٲطرٕ یا نٲلۍ بَنایا، سڑک بٔڈرایا، اَسہِ زبردست مُشکِلات گژھان۔ بٮ۪مار آسہِ سُہ تہِ پٮ۪وان پَچہِ پٮ۪ٹھ تہِ کَڑُن، پیدل تہِ پٮ۪وان کَڑُن گاڑِ منٛز، ییٚتہِ چھَنہٕ وقتَس گٲڑۍ تہِ بَنان اَسہِ۔ گاڑِ تہِ پھُٹرایَکھ، کَڑو دوٚپُکھ ڈرٛین، اَسہِ دوٚپُکھ اَسہِ چھَنہٕ ڈرٛین ضروٗرتھٕے، اَسہِ دِیِو ؤلِو یِمَے ڈرٛینہٕ بَنٲیِتھ۔ اورٕ یِوان، أسۍ چھِ ترٛاوان پنٛنٮ۪ن پونٛسَن روٗڈ، یِم چھِ یورٕ پٔتۍ کِنۍ ٹھیکہٕ دار تہٕ نِوان بِلہٕ کٔڑِتھ کٔڑِتھ۔ وۄنۍ اَسہِ گژھِ یَتھ میکڈم گژھُن، باقٕے نہٕ کینٛہہ۔ اَسہِ حظ چھِ، اگر 1000 چھِ زینان، 800 چھِ لَگان گاڑِ نِش واپَس۔